سٲنِس سماجس منٛز چھُ پتھ کالہِ اکھ طبقہٕ تیُتھ تہِ اوسمُت یُس مذہبی پیشوا چھُ اوسمُت آسان، تہٕ یِم سفید ژادرٕ تہٕ سفید دستار چھِ ٲسمٕتۍ لاگان۔ چاہے تُہۍ پتہٕ پنڈتن ہٕنٛز کتھ کٔرِوا، چاہے تُہۍ پتہٕ مُسلمانن ہٕنٛز کتھ کٔرِوا، یہِ طبقہٕ چھُ دۄنوٕنی مذہبن منٛز اوسمُت لبنہٕ یِوان۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ لفظ سفید پوش، یہِ بوٗزتھٕے آسہِ واریاہن سانٮ۪ن دوستن پیٚمٕژ یاد فیس معاف کرنٕچ چِٹھۍ، یتھ منٛز یہِ ٲسۍ لیکھان زِ "میں ایک سفید پوش باپ کا بیٹا ہوں یا بیٹی ہوں"۔ مگر آز سنہو زِ یہِ سفید پوش یُس أسۍ غریٖب سٕنٛدِ خٲطرٕ استعمال چھِ کران، واقعی چھا اتھ غریٖبٕے معنی اوسمُت؟ تہٕ شاید ما گژھِ تۄہہِ أزیُک یہِ ویڈیو وٕچھِتھ واریاہ زیادٕ حٲرت، تِکیازِ یُس زن یہِ سفید پوش لفظ أسۍ مُفلِسس تہٕ بیٚیہِ نادار نفرس خٲطرٕ استعمال چھِ کران، یہِ لفظ چھُ تیُتھ اکھ معنی تہِ تھاوان یُس أکِس شخصہٕ سُنٛد بجر چھُ ہاوان۔ مگر کٲشرِ تہٕ بیٚیہِ اردو لُغتہِ چھُ یہِ سفید پوش لفظ زیادٕ تر منفی اندازسٕے منٛز ورتومُت۔ ؤلِو زانو تیٚلہِ آز امہِ سفید پوش لفظُک پوٚت منظر۔ پوش چھُ اکھ فارسی لفظ یُس کٲشرِس سۭتۍ سۭتۍ اردوٗوَس منٛز تہِ استعمال چھُ سپدان، مثالے سر پوش، سز پوش یا کلہٕ پوش وغیرہ وغیرہ۔ مگر یُتھُے أسۍ سفید پوش اتھ لفظس پوٚت منظر ژھارنہِ لٔگۍ، اسہِ لبے تِژھ اکھ کتھ یۄس بوٗزِتھ اسہِ واریاہ زیادٕ حٲرتھ گٔیہِ۔ سۄ گٔیہِ یہِ زِ سٲنِس سماجس منٛز چھُ پتھ کالہِ اکھ طبقہٕ اوسمُت، یِم سفید پوش چھِ ٲسمٕتۍ ونان۔ یُتھ نہٕ یہِ زٲنِو زِ یہِ سفید پوش کیٛاہ چھُ مُفلِس تہٕ نادار اوسمُت، بالکل نہٕ کینٛہہ، بلکہِ یہِ سفید پوش طبقہٕ چھُ اوسمُت آسن وول، ییٚمِس زندگی ہٕنٛز تمام آسٲیشہِ دٔستیاب چھِ آسمژٕ۔ یِم چھِ ٲسمٕتۍ زیادٕ تر گامن گُٹھن منٛز روزان تہٕ یِمن چھِ ٲسمٕژ وزیرن سۭتۍ علیک سلیک تہِ آسان۔ یتھ بُنیادس پٮ۪ٹھ یِمن گامہٕ وٲلۍ لُکھ ٲسۍ تِمن دۄہن ونان دربٲرۍ۔ یِمن سفید پوشن متعلق ونو بہٕ یہِ کتھ تہِ زِ یِم ٲسۍ زیادٕ سفید پلوٕے لاگان۔ خبر تمے موٗجوٗب ما ٲسِکھ سفید پوش ونان، تہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ مگر یُس زن یہِ سفید پوش طبقہٕ چھُ اوسمُت، یہِ چھُ اوسمُت رشتہٕ کران شہرس منٛز، یعنی گامس منٛز چھُنہٕ اوسمُت یِمن رشتس یِوان وار کرنس کینٛہہ تہِ۔ تہٕ بیٚیہِ یہِ سفید پوش طبقہٕ چھُ اوسمُت زیادٕ تر سفید پلوٕے لاگان تہٕ شوق چھُکھ اوسمُت آسان سٲلن پٮ۪ٹھ گژھنُک۔ یِم چھِ ٲسمٕتۍ اکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ بس یِمنٕے سٲلن گژھان۔ ویلی آف کشمیرس منٛز چھُ لارنس صٲب سفید پوش طبقس متعلق یِم کینٛہہ کتھ لیکھان زِ یہِ طبقہٕ ہسا چھُ اوسمُت ٲشمُت طبقہٕ، یِمن چکرن تہٕ سٲلن ہُنٛد شوق چھُ اوسمُت آسان، تہٕ سۭتی چھُ یہِ سفید پوش طبقہٕ سخ رسوخ وول طبقہٕ اوسمُت آسان۔ مگر سفید پوشِچ دٔلیٖل چھَنہٕ ییٚتی ختم گژھان کینٛہہ، تِکیازِ سٲنِس سماجس منٛز چھُ پتھ کالہِ اکھ طبقہٕ تیُتھ تہِ اوسمُت یُس مذہبی پیشوا چھُ اوسمُت آسان۔ تِم نفر چھِ زیادٕ تر ٲسمٕتۍ مذہبی معاملاتنٕے سۭتۍ وابستہٕ آسان، تہٕ یِم سفید ژادرٕ تہٕ سفید دستار چھِ ٲسمٕتۍ لاگان۔ چاہے تُہۍ پتہٕ پنڈتن ہٕنٛز کتھ کٔرِوا، چاہے تُہۍ پتہٕ مُسلمانن ہٕنٛز کتھ کٔرِوا، یہِ طبقہٕ چھُ دۄنوٕنی مذہبن منٛز اوسمُت لبنہٕ یِوان، تہٕ یِمن تہِ چھِ ٲسمٕتۍ ونان سفید پوش۔ تہٕ سۭتی چھِ سفید پوش تس نفرس ٲسمٕتۍ ونان یُس نہ زیادٕ آسن وول یا نہ زیادٕ مُفلِس چھُ اوسمُت، یعنی درمیانس منٛز کھٮ۪وان چٮ۪وان چھِ ٲسمٕتۍ یِم بڑٕ سادٕ آیہِ۔ اگر رۄپے یا پونٛسہٕ ٹوک آسٮ۪کھ تہٕ یِمن اوس نہٕ دیکھ دکھاوا یا ہاوُن باوُن آسان کینٛہہ۔ یِمن نفرن تہِ چھِ ٲسمٕتۍ ونان سفید پوش، یعنی کہِ یِم زن زندگی پنٕنۍ بڑٕ سادگی سان گُزارہن۔ مگر یِمن دۄن طبقن سۭتۍ سۭتۍ چھُ اوسمُت ترٛیٚیِم طبقہٕ تہِ پتھ کالہِ، یِمن سفید پوش چھِ ٲسمٕتۍ ونان۔ تِم حض گٔے کم آمدنی وٲلۍ نفر۔ مگر یُس زن یہِ سفید پوش لفظ چھُ، یہِ چھُ اوسمُت مثبت انداز استعمال یِوان کرنہٕ، یتھ منٛز عزت چھُ اوسمُت، یتھ منٛز اکرام چھُ اوسمُت۔ مگر تیٚلہِ کیازِ چھُ یہِ لفظ مُفلِسی باپتھ استعمال گژھان؟ تہِ نہ حض آو نہٕ سمجھ کینٛہہ۔ تہِ حض ہٮ۪کن اسہِ وٮ۪ژھنٲوِتھ زبٲنۍ دان۔ اسہِ تام اوس سفید پوشُک پوٚت منظر تۄہہِ تانٮ۪تھ واتناونُک۔ اسہِ چھِ وۄمید زِ تۄہہِ آسہِ سون أزیُک یہِ ویڈیو ٹارِ کھوٚتمُت۔ یہِ زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرِو اتھ پٮ۪ٹھ لایک، کمنٹ تہٕ شیئر۔ باقٕے ہیٚکِو تُہۍ سٲنۍ سٲری ویڈیو مسٹر کٲشُر یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ وٕچھِتھ۔ أزکِس ویڈیوس منٛز گوٚو بس یُتُے۔ بِہِو اللہ تعالیٰ ہس حوالہٕ۔